چھُنہٕ وَندٕ کِہیٖنۍ، یہِ کُس وَندٕ چھُ؟ ژٕ کیٛاہ حظ چھُ کران؟ ییٚمہِ ساتہٕ شیٖن ٲسۍ ژَٹان، یہِ اَتھٕ اوس لگان، کھِنۍ ٲس وَسان، سۄ تہِ ٲس لگان۔ یہِ کیٛازِ چھُ وَندٕ؟ وٲلۍ وَنان لُکھ وَندٕ۔ یہِ چھُنہٕ وَندَے، ییٚتہِ چھُ رٮ۪تہٕ کول وٕنکیٚس۔ मेरा एक बकेट लिस्ट था कि मुझे स्नो में साड़ी फ्लॉन्ट करके फोटो शूट करना है। But yeah, that little snowfall is missing. I miss that. یَتھ اگر 500 آسن نا گیٚجہِ، تِم تہِ چھِ کَمٕے۔ تِم حظ ٲسۍ آسان گرِ بِہِتھ، تِم کَتہِ ٲسۍ، ییٚتہِ ٲسۍ نومبرسٕے منٛز ٲسۍ بنٛد کران دُکان تہٕ بیٚہان ٲسۍ گرِ بُخارٮ۪ن تل۔ یۄس تۭر ٲس آسان وٕنکیٚس چِلَے کلانَس منٛز، یہِ ٲس أڈجَن اَژان۔ ییٚتہِ أسۍ شوٗٹ کران چھِ، ڈَلٕچ ژھٹھ چھِ، تۭر چھِ زبردست، مگر ابرار چھِ اوشیٖنُک جیکٹ لٲگِتھ چھَنہٕ تۭر بالکل باسان۔ اور یہِ چھُ شام وٲتِتھ مےٚ کۭژ تۭر چھے لگان۔ السلام علیکم، مےٚ چھُ ناو آر جے رفیق تہٕ آز چھُ اکھ نوٚو ولاگ۔ تُہۍ دٔپِو، یہِ کیٛازِ چھُ بِہِتھ؟ آز کیٛازِ چھِنہٕ ایٚکٹِوِٹی؟ کیٛازِکہِ چِلَے کلان ژاو، چِلَے کلان ژاو ہوٚکھ، مگر یہِ ہوٚکھ چِلَے کلان یُس چھُ، یہِ چھُ واریاہ پریشان کران واریاہَن لُکَن۔ بٮ۪مار دٲری ہُرے، تہٕ تۭر چھِ واریاہ زیادٕ۔ أسی ییٚتہِ چھِنہٕ پریشان کینٛہہ، یِم تہِ ٹوٗرِسٹ ییٚتہِ چھِ، تِم تہِ چھِ پریشان، کیٛازِکہِ تِم ٲسۍ ایٚکسپیکٹ کران کہِ چِلَے کلانُک یُس یہِ ٹایم چھُ، یَتھ منٛز آسہِ سرینگرَس منٛز تہِ شیٖن، تِم تہِ کرن اِنجاے، مگر سُہ شیٖن چھُنہٕ کِہیٖنۍ۔ کاروبار چھُ بِہِتھ، اوٚوَرآل یُتھُے أسۍ بِزنِس وٕچھان چھِ، سُہ چھُ ٹھپ، سُہ چھُ وٕنکیٚس بِہِتھ۔ تہٕ ؤلِو زانو آز أنٛدۍ پٔکۍ یِم ٹوٗرِسٹ چھِ، یِم لُکھ چھِ، تِم کیٛاہ ٲسۍ کران ایٚکسپیکٹ یَتھ وَندَس منٛز، یَتھ چِلَے کلانَس منٛز، مگر وٕنکیٚس کیُتھ حال چھُ، تِہنٛز لایف کِژھ چھِ، ؤلِو أزکِس ولاگَس منٛز زانو۔ آلرایٹ، سو میم، آپ کا نام؟ عظمیٰ۔ عظمیٰ جی، کہاں سے ہیں؟ I am from Ghaziabad. غازی آباد سے ہیں آپ، اور یہ یہاں کشمیر آنے کی پلاننگ کب سے چل رہی تھی؟ I think from past 6 months we have been planning کہ we have to come to Kashmir. So ابھی ہمیں فائنلی، ابھی کیونکہ میرے ہسبینڈ کا برتھ ڈے تھا، سو we decided, 3rd of January ان کا برتھ ڈے تھا، سو we thought کہ ہم کچھ اسپیشل کرتے ہیں برتھ ڈے میں، so we decided to come here to Srinagar, مطلب کشمیر۔ کشمیر، اوکے۔ سو ابھی جیسے کہ ہر سال ہوتا تھا، یہ موسم میں کشمیر میں، سرینگر میں ہر جگہ برف باری ہوتی تھی۔ رائٹ۔ اور برف کے مزے لوگ لیتے تھے، لیکن اس بار ہم دیکھ رہے ہیں، this season is called Chillai Kalan، اور یہ ہارش ونٹر کے 40 دنوں کا ایک پیریڈ ہوتا ہے، اور سرینگر میں برف باری نہیں ہے، تو تھوڑی وہ سیڈنس ہے یار، سرینگر میں بھی ہوتی۔ آف کورس ہے، because my most, you know, important, the expectation was this only کہ when I will come here, I will be able to see the snowfall. ہاں۔ اور وہ جب میں نے پہلے پریڈکشن میں دیکھا تھا، تب سنو فال تھا 4تھ، 5تھ اور 6 جنوری کا۔ سو اس حساب سے we planned out everything, but یہاں پھر لاسٹ کے ڈیز میں وہ پریڈکشن چینج ہو گیا۔ So that was little disheartening, although I would say it's very beautiful. Srinagar, Kashmir is no doubt very beautiful, but yeah, that little snowfall is missing. I miss that. چِلَے کلان کی ایکسپیکٹیشنز کئی سارے دوستوں کی جو تھی، وہ ویسی تو نہیں ہو رہی ہے۔ ایک بھائی صاحب ہمارے ساتھ، آداب جی، نام بتائیں۔ منوج، منوج سنگھ۔ کہاں سے منوج جی؟ میں ممبئی سے ہوں۔ اوکے، سو ممبئی سے منوج جی، بتائیے، یہ جو پلاننگ کشمیر کی چل رہی تھی، ٹھنڈ ونڈ کو انجوائے کرنا، برف برف کو انجوائے کرنا، تو کیا؟ سب ایگزیکٹلی جو ایکسپیکٹیشن تھا، وہ تو نہیں ملا۔ جو سوچا تھا کہ یہاں پہ کافی برف ہوگی، اچھا موسم ہوگا۔ No, not at all. Okay, سو برف دیکھنے کے لیے تو سرینگر سے کم سے کم 50-60 کلومیٹر۔ گلمرگ گئے، گلمرگ جا کے آئے۔ I was expecting کہ برف باری ہو، بٹ وہ شاید 3-4 دن پہلے ہی ہو گئی تھی۔ ہاں، ہاں، تو اب دیکھتے ہیں، رکے ہیں اور ایک ہفتے رہیں گے، let's see کیا ہوتا ہے۔ برف تو دیکھ کے جائیں گے۔ ہاں، ایک تو ہو کہ برف جو گری ہوئی ہے، دوسرا ہے کہ برف ہوتے ہوئے۔ ارے، وہ ہوتے ہوئے تو الگ ہی مزہ ہے اس کا۔ بالکل، بالکل۔ That is something different. ہاں۔ اسی کا امید ہے، وہی ایگزیکٹلی میں ایکسپیکٹ کر رہا ہوں، اسی لیے میں نے ایکسٹینڈ کر لیا۔ I was flying tomorrow, but میں نے اس کو ایک ہفتے کے لیے ایکسٹینڈ کر دیا۔ کیٛاہ حظ چھُ تۄہہِ ناو؟ My name is Naiman Bashir. Naiman صٲب کیٛاہ چھُ کران؟ بہٕ چھُس سعودی ایئرلاینس کٲم کران۔ کیا بات ہے۔ نایمن صٲب، مےٚ ؤنۍ تو، یُس یہِ چِلَے کلان ژاو، یہِ ژاو ہوٚکھ، تۭر چھِ واریاہ زیادٕ، پریشان چھِ لُکھ گٔمٕتۍ۔ برابر۔ تُہۍ کیٛاہ چھِو کران؟ تُہُنٛد یُس یَتھ شیٖنَس تہٕ چِلَے کلان سۭتۍ پَنُن اَکھ وابستگی ٲس آسان، سُہ کِتھ کٔنۍ ٲس آسان؟ أسۍ ٲسۍ پھٮ۪رن لاگان، نومبر اوس اژان، أسۍ ٲسۍ پھٮ۪رن لاگان۔ وٕنہِ چھُنہٕ مےٚ پھٮ۪رن کوٚڑمُت کِہیٖنۍ۔ اچھا۔ تیٖژاہ تۭر آیہِ نہٕ وٕنہِ کینٛہہ۔ ٹھیٖک چھا؟ أسۍ ٲسۍ سِکیر، بہٕ چھُس وٕنہِ تہِ، أسۍ نہٕ وٕنہِ تہِ چھِ سِکیر، پرٛوفیشنل سِکیر۔ مگر وٕنکیٚس کیٛاہ چھِ، ڈسمبر اوس آسان، أسۍ ٲسۍ آسان گُلمرگ وٲتمٕتۍ، أسۍ ٲسۍ آسان کران سِکِنٛگ۔ وٕنکیٚس چھِ جنؤری فٔسٹ ویٖک، وٕنہِ تہِ چھُنہٕ شیٖن کینٛہہ، ریزارٹ چھُنہٕ اوپُن گوٚمُت کینٛہہ۔ تاپھ وٕچھِو کیٛاہ چھِ جنؤریَس منٛز۔ بِلکُل۔ تُہۍ وٕچھِو تاپھ کیٛاہ چھِ۔ بِلکُل۔ بس یی ہٮ۪کہٕ بہٕ دٔپِتھ، بیٚیہِ کیٛاہ۔ یۄس تۭر ٲس آسان وٕنکیٚس چِلَے کلانَس منٛز، یہِ ٲس أڈجَن اَژان۔ بِلکُل۔ یہِ ٲس أڈجَن اَژان۔ یہِ اوس واریاہ کران، أسۍ ٲسۍ واریاہ اَمہِ کھۄتہٕ کانٛگرِ تھاوان سۭتۍ، ہُہ تھاوان، مگر وٕنہِ گوٚو نہٕ تیُتھ اثر، وٕنہِ گوٚو نہٕ تیُتھ اثر کینٛہہ۔ بیسِکلی گژھان کٕلایمیٹ چینج یُس گوٚو، تَمہِ سۭتۍ چھُ واریاہ اثر گژھان، تَمہِ سۭتۍ گوٚو واریاہ اثر ییٚتہِ۔ ییٚتہِ چھُنہٕ تیُتھ یُس گۄڈٕ اوس آسان شیٖن 2-2 فُٹ، 3-3 فُٹ پٮ۪وان، وۄنۍ چھُنہٕ سُہ گژھان کینٛہہ۔ تُہۍ وٕچھِو وۄنۍ آسہِ 1 فُٹ اوٚڑ، کۭژاہ آنٛچہِ پٮ۪وان شیٖن تہٕ بَس، تَمہِ پَتہٕ چھُ گژھان بِہِتھ۔ سرینگرَس منٛز وٕچھ نہٕ مےٚ تیُتھ شیٖن، لۄکچارَس یُس شیٖن پٮ۪وان اوس ییٚتہِ، سُہ وٕچھ نہٕ مےٚ وٕنکیٚس کینٛہہ ییٚتہِ۔ سو بھائی، بہت بہت شُکریہ، شُکریہ تُہُنٛد۔ تُہۍ چھِو وٕچھان ریڈ ایف ایمُک یہِ ولاگ، یَتھ منٛز أسۍ کَتھ چھِ کَران کٲشرِس یَتھ موسمَس مُتعلِق، سٲنِس یَتھ چِلے کلانَس مُتعلِق۔ تہٕ تۭر چھِنہٕ تیٖژاہ زیادٕ کینٛہہ۔ اوشیٖنُک اَکھ جیکٮ۪ٹ ہن ییٚلہِ أسۍ لاگان چھِ، مےٚ باسان یہِ چھُ پٔرفیکٹ یَتھ موسمَس خٲطرٕ۔ حالانکہِ ٹیمپریچر چھُ وٕنکیٚس تہِ ڈاوُن، مگر وٕشنیرا چھُ، زِپ ہیٚکِو تُہۍ یَلہٕ تہِ ترٛٲوِتھ، اِنجاے کٔرِتھ۔ ؤلِو برٛونٛہہ کُن پَکو۔ برٛونٛہہ کالہِ یُس چِلے کلان اوس آسان، یُس وَنٛدٕ اوس آسان، تہٕ لُکھ ٲسۍ شوقہٕ سان گۄڈَے جمع تھاوان کٔرِتھ سیُن، رٮ۪تہٕ کالہِ ٲسۍ ہۄکھناوان۔ تہٕ یُس یہِ ہۄکھ سیُن اوس آسان، یَتھ منٛز یِمَن أسۍ ہَچہِ وَنان چھِ، ٹماٹر ہَچہِ، وانٛگَن ہَچہِ، مَرژٕوانٛگَن، ژوٗنٛٹھۍ ہَچہِ، تمام تِم چیٖز ٲسۍ جمع کران، رٮ۪تہٕ کٲلسٕے منٛز ٲسۍ ہۄکھناوان تہٕ پَتہٕ ٲسۍ برٛونٛہہ کُن پَکان۔ تہٕ یَتھ یُس ہارش وِنٹر اوس یِوان، یِم ہارش 40 دۄہ وِنٹرٕکۍ ٲسۍ آسان چِلے کلانٕکۍ، یَتھ منٛز ٲسۍ لُکھ کھٮ۪وان۔ یِم گٔے اَلہٕ ہَچہِ، یِتھَے کٔنۍ چھِ ہۄکھ سِنٮ۪ن منٛز ہۄکھ گاڈٕ چھِ، تمام تِم چیٖز یِم سٲری ٲسۍ پَتہٕ وَنٛدَس استعمال گژھان۔ مگر یَپٲرۍ گوٚو ہۄکھ سیُن تہٕ یَپٲرۍ چھِو تُہۍ وٕچھان فرٛٮ۪ش سیُن۔ تہٕ مارکیٹَس منٛز چھُ آز یہِ فرٛٮ۪ش سیُن تہِ ایویلیبٕل چِلے کلانَس اَندَر۔ یَپٲرۍ زَن ییٚلہِ ییٚمہِ ہۄکھ سِنہِ خٲطرٕ ٲسۍ لُکھ آسان رٮ۪تہٕ بَدَن، ؤری وادَن، رٮ۪تہٕ کالہِ تیٲری کَران کہِ وَنٛدٕ چھُ یِنہٕ وول، ہارش وَنٛدَس منٛز بَنہِ نہٕ پَتہٕ فرٛٮ۪ش سبزی کِہیٖنۍ۔ مگر آز چھُ تیُتھ وق کہِ أزکِس چِلے کلانَس منٛز تہِ چھِ بالکل فرٛٮ۪ش سبزی، فرٛٮ۪ش ہاکھ، ہر اَکھ چیٖز مارکیٹَس منٛز ایویلیبٕل آسان۔ تہٕ أزیُک وَنٛدٕ یا أزیُک چِلے کلان یُس چھُ، یہِ چھُ وۄنۍ ہنا بدلیومُت، ییٚمیُک انداز چھُ بدلیومُت۔ یَتھ اگر 500 تہِ آسہِ نا گیٚجہِ، تِم تہِ چھِ کَمٕے۔ کیٛازِ؟ ییٚتہِ چھِ بَڑٕ سختی آسان، صُبحٲے آسان لوٚگمُت، سردی چھِ آسان زبردست۔ زانہِ تِہُنٛد پان یِم دۄہَس نیران، کھالان چھِ۔ زانہِ تِہُنٛد پان جناب۔ چِلے کلان اوس یِوان برونٛٹھ، ییٚمہِ ساتہٕ یہِ ہسا یہِ شیٖن ٲسۍ تُلان، بہٕ اوسُس اَتھ منٛز مُنسپلٹی منٛز کٲم کران۔ اچھا۔ پَتہٕ ٲسۍ أسۍ پھیوٗ آسان، پھیوٗ، بوٚڑ پھیوٗ۔ پَتہٕ ٲسۍ أسۍ ژَٹان شیٖن، سُہ ٲسۍ کران گۄڈٕ یَلہٕ، اَتی اوس سُہ گژھان، ییٚلہِ اَتھ ژھَن ٲسۍ دِوان، اَتھ اوس نیران یہِ تَلہٕ۔ تَلہٕ کتُر وُل اوس نیران۔ نہ، اَتھ اوس ہوا اَژان، اَدٕ اوس یہِ وۄتھان۔ پَتہٕ ٲسۍ زٕ نفر ٲسۍ تُلان یِتھ کٔنۍ ڈَنٛڈو سۭتۍ، تھاوان ٲسۍ ہوکُن۔ یُتھ اوس اَسہِ لگان، یہِ ترٛامہٕ ژَکُل چھُنہ، تیُتھُے اوس یہِ گژھان موٚٹ۔ بیٚیہِ چھُنہٕ وٕنہِ، لُکھ چھِ وَنان وَنٛدٕ آو، وَنٛدٕ آو، یہِ چھُنہٕ وَنٛدَے کانٛہہ۔ یہِ کُس وَنٛدٕ؟ وۄنۍ کَتہِ؟ وۄنۍ چھُنہٕ اَسہِ یہِ چھُنہٕ وَنٛدَے۔ نہ، یہِ چھُنہٕ، پتہٕ یہِ چھُنہٕ وَنٛدٕ کِہیٖنۍ۔ وَنٛدٕ اوس، دارِ ٲسۍ کران کٲم، مےٚ وٲتۍ 33 ؤری، 34 ؤری وٲتۍ مےٚ پٔرمِنٹَس گٔمتٕۍ اَتھ مُنسپلٹی منٛز۔ واڑپاہَس منٛز اوسُس بہٕ کٲم کران ییٚتی۔ اچھا، تیٚلہِ حظ چھُو تۄہہِ بہٕ چھُس رِٹٲر گوٚمُت 20س منٛز۔ مگر تِم افسر تہِ ٲسۍ تِتھی، تِمن ٲس پتہ اَسہِ کیٛاہ چھُ کرُن۔ آز چھُنہٕ پَیی کٲنٛسہِ۔ گوٚو وَنٛدٕ چھُ سُے اوسمُت، یہِ چھُنہٕ کِہیٖنۍ۔ یہِ چھُنہٕ وَنٛدٕ کِہیٖنۍ، یہِ کُس وَنٛدٕ چھُ؟ ہا، ژےٚ وٕچھا، کیٛاہ حظ چھُ کران؟ ییٚمہِ ساتہٕ شیٖن ٲسۍ ژَٹان، یہِ اَتھٕ اوس لگان، کھِنۍ ٲس وَسان، سۄ تہِ ٲس لگان۔ یہِ کیٛازِ چھُ وَنٛدٕ؟ وٲلۍ وَنان لُکھ وَنٛدٕ۔ یہِ چھُنہٕ وَنٛدَے، ییٚتہِ چھُ رٮ۪تہٕ کول وٕنکیٚس۔ چھا وَنٛدٕ؟ 11 بَجَن تام چھُ شِشُر لگان، ہے موٗدۍ ہا۔ 6 رٮ۪تَن ٲسۍ اَنان زیُن مےٚ مول۔ کٔژَن رٮ۪تَن؟ 6۔ 6 رٮ۪تَن اوس تھاوان زیُن أنِتھ باخۄدا۔ درگٕچی درٕگۍ۔ 6 رٮ۪تَن دان اوس آسان چالوٗ۔ تِم دان کٔمو کٔرۍ بنٛد ییٚلہِ گیس سِلینڈر آو؟ آ، بِلکُل۔ گوٚو نا دان بنٛد؟ بِلکُل۔ ژےٚ چھُے لگان دالہِ مَزٕ، ژےٚ چھُے لگان مازَس بَتہٕ، کھرام ژاو سٲرسٕے۔ بِلکُل، شاٹَس منٛز۔ تِم ٲسۍ کھٮ۪وان، بوز، خاکروب اوس بِچارٕ نیران شیٖن تُلنہِ۔ شیٖن تُلنہِ اوس نا سُہ نیران۔ خۄدایَس پَتہٕ، خۄدایَس پَتہٕ، سُہ اوس حلالُک بَتہٕ، تٔمِس ٲس بۄچھِ لگان۔ آز لگہِ نہٕ تٔمِس بۄچھے۔ حلالُک بَتہٕ وجہ کھٮ۪وان ٲسۍ۔ ہے، حلال، حلال بَتہٕ ٲسۍ کھٮ۪وان۔ یہِ کُس چیٖز؟ یہِ چھُنہٕ وَنٛدَے۔ یہِ اوس ڈَل لگان، یَتھ چھِ مےٚ وٕچھمٕژ پانہٕ، بہٕ اوسُس ییٚتی ڈیوٹی۔ اچھا، یہِ اوس سورُے، یہِ ہیوٗ ڈَلُک یُس حِصہٕ اوس، اَتٮ۪ن اوس لگان سورُے، ہورٕ اوس نہروٗ پارکہِ کِنۍ تہِ لگان۔ آ، مگر تَتھ ٲس وَسان گٲڑۍ۔ گٲڑۍ ؤژھ تَتھ، چلٲوٕکھ تَتھ گٲڑۍ۔ یِم یہِ بَچہٕ کیٛاہ زانَن وَنٛدٕ کیٛاہ گوٚو؟ 75 سے یہاں آ رہا ہوں۔ کیا بات ہے، واہ جی واہ، واہ جی واہ۔ تو مطلب یہ پوری ٹیم کو آپ گائیڈ کر رہے ہیں؟ ہاں۔ مطلب آج کتنے دن ہو گئے کشمیر میں آئے، پہلا دن؟ ہمارے کو تیسرا دن۔ تو سر بتاؤ، 3 دنوں کے اندر سر نے جو کشمیر آپ کو دکھایا، مزہ آ رہا ہے؟ بہت مزہ آ رہا ہے، بہت۔ تو کشمیر کے بارے میں ہر کوئی تو ایک ایک لائن بتا دو۔ یہاں کا ویدر بہت اچھا ہے اور یہاں کے لوگ تو بہت اچھے ہیں، مطلب بہت ہی پولائٹلی بات کرتے ہیں، سب کچھ بہت اچھا ہے یہاں پہ۔ کیا بات ہے سر، بولنا تو پڑے گا، ایسے بھاگنا نہیں ہے۔ ایک ہی شبد۔ ایک ہی شبد بولو۔ ہاں، آپ بمرو بمرو ہی بول دو۔ یہ بھی صحیح بات ہے۔ کشمیر کے لوگ اچھے ہیں۔ اچھا، یہ آپ کو اچھا لگا۔ آپ بھی بہت اسمارٹ ہو۔ ارے، मतलब एज कम्पेयर टू दिल्ली यहाँ पे बहुत सेफ है, ये नहीं कि आपका चोरी वगैरह कुछ ऐसा सीन नहीं है। उसका तो टेंशन। और उस हिसाब से लोग वगैरह सब कुछ बहुत अच्छा है। क्या बात है सर, आप भी कुछ। सर, बहुत अच्छे हैं यहाँ के। मज़ा आ रहा है ना? मज़ा आ रहा है सर। सर। मुझे कश्मीर इतना अच्छा लगा है कि मैं चाहूँगा कि हर साल यहाँ आऊँ। क्या बात है, क्या बात है मैम। बहुत सुंदर है, बहुत बहुत अच्छे हैं, सच में बहुत सच्चे हैं। भीड़ बढ़ गई है, मौसम बहुत अच्छा है, लोग बाग बहुत अच्छे हैं, घूमने को बहुत कुछ है। हमारे को अभी बर्फबारी के दर्शन नहीं हुए हैं। अच्छा। स्नोफॉल अभी नहीं देखा है। कल हम गुलमर्ग जा रहे हैं। तो उम्मीद है। शायद उम्मीद है कि वहाँ स्नोफॉल हो और हम उसका लुत्फ उठा सकें। चिल्ले कलान मुबारक। चिल्ले कलान मुबारक। चिल्ले कलान मुबारक। سکوٗٹر چھِ وٕنکیٚس چلان، گاڑِ چھِ چلان، وٕنکیٚس چھُنہٕ اَمیُک کانٛہہ چِلَے کلان زَن نہٕ چھُیی وٕنکیٚنَس۔ سۄ پُزِشَن چھِ وٕنکیٚنَس جنؤری کِس رٮ۪تہٕ، یہِ چھُ جنؤری چلان، وٕچھتو تُہۍ پانَے پُزِشَن کیٛاہ چھِ۔ تاپھ چھُ أکیٛاہ یَپٲرۍ، وٕچھتو تُہۍ سٲرسٕے تاپھٕے تاپھ۔ بِلکُل۔ تہٕ یُس زَن پرٛون چِلَے کلان اوس آسان، تَتھ منٛز ٲسۍ یِم تہِ لُکھ، مطلب، یِمَن ہوٹل اوس یا ریسٹورنٹ اوس آسان، یِمَن تہِ اوس نہٕ کار۔ تِم حظ ٲسۍ آسان گرِ بِہِتھ، تِم کَتہِ حظ، ییٚتہِ ٲسۍ نومبرسٕے منٛز ٲسۍ بنٛد کران دُکان تہٕ بیٚہان ٲسۍ گرِ بُخارٮ۪ن تل۔ سُہ کَتہِ حظ، بیٚیہِ ٲسۍ یِمَے وانٛگن ہَچہِ پانٛگن ہَچہِ ژھانٛڈان تہٕ بَس، باقٕے نہٕ بیٚیہِ کِہیٖنۍ۔ مگر وۄنۍ چھُ بدلیومُت، وٕنکیٚس چھِ خۄش لُکھ تھوڑا۔ بِلکُل، بِلکُل۔ وۄنۍ چھِ وٕنکیٚس گرٛیٖنری سبزی سٲرٕے واتان وٕنکیٚس ڈیلی مارنِنٛگ ٹایم واتان، دۄد تہِ واتان، ہُہ تہِ واتان، یہِ تہِ واتان، سورُے واتان گرٕ۔ وٕنکیٚس چھَنہٕ کانٛہہ پرٛابلِم، وٕنکیٚس چھِ بَڑٕ مہربٲنی اللہ تعالیٰ ہَس۔ شیٖن گژھِ ضروٗری پیوٚن۔ بِلکُل۔ اَمہِ خٲطرٕ چھِ اللہ تعالیٰ ہَس دُعا گو کران أسۍ کہِ سُہ ترٛایہِ رحمتہِ باران اَسہِ۔ بِلکُل، کیٛازِکہِ یہِ چھُ سَگ یُس زَن پوشان چھُ پَتہٕ اَسہِ ؤری کِس ؤرِیَس۔ تہٕ مٔزیٖد کَرو کَتھ باتھ، لُکَن نِش زانو کہِ یُس یہِ چِلَے کلان چھُ یا یُس وَندٕ چھُ، وَندُک سُہ رنٛگ چھا بدلیومُت کِنہٕ نہ؟ مگر یِتھ کٔنۍ لالہٕ صٲبَن پانہٕ کَتھ ؤنۍ کہِ وۄنۍ حظ چھُنہٕ پھٮ۪رَن تہِ لاگان، وۄنۍ چھِنہٕ کانٛگٕر تہِ أسۍ تَپان ییٚلہِ أسۍ نٮ۪بَر نیران چھِ۔ ابرا چھِ اوشیٖنُک جیکٮ۪ٹ ہنا چھِ أسۍ لاگان، وۄتھان تہٕ کامہِ دۄہ کران۔ फर्स्ट ऑफ ऑल मैं आपको बताना चाहूँगी, this is my first time in Kashmir and I am just loving the climate here, I am loving the people around here. In fact मैं बहुत ड्रीम्स लेके आई थी, मेरा एक बकेट लिस्ट था कि मुझे स्नो में साड़ी फ्लॉन्ट करके फोटोशूट करना है, and which I did it successfully. In that minus temperature also I was able to do it very nicely. So I feel this is a great place to come around, to have a good life here. I love people living here, the way they are, the way they cope up with the life and cold is awesome. But the expectations you are having regarding the snowfall, कि बर्फ फॉल होते हुए जो दिखेगी ना, मजा आ जाएगा, वो मिस हो गया क्या? हाँ, वो मिस हो गया। Maybe it is a wrong time I have come in, so No, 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 this is the right time. वो इस बार हुई नहीं। अच्छा, but this is, yeah, this is what I feel कि स्नोफॉल मिलता तो और सोने पे सुहागा हो जाता। تہٕ یَتھ ولاگَس منٛز برٛونٛہہ کُن پَکان پَکان سَمکھیو مےٚ کٔشیٖرِ ہُنٛد اَکھ مشہوٗر تہٕ معروٗف سِنٛگَر، ییٚمۍ سٕنٛدٮ۪ن بٲتھَن تۄہہِ واریاہ محبت چھُ دیُتمُت۔ تَتھ منٛز چھُ لولَن، زرد، کینٛہہ تِم خاص بٲتھ یِم زَن تۄہہِ بوٗزمٕتۍ چھِو، رحم خاکے، بَڑٕ محبت چھُو تۄہہِ دیُتمُت۔ تہٕ مےٚ دوٚپ، ہے، یوٗتاہ محبت دِنہٕ پَتہٕ ؤلِو ییٚمِس بٲے سٕنٛدِ زبٲنۍ تہِ بوزو کہِ یِمَن خٲطرٕ تہِ کیُتھ چھُ چِلَے کلان تہٕ چِلَے کلانَس منٛز کیٛاہ چھِ آز یِم کَران۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن چِلَے کلان اوس یِوان وٕچھنہٕ اَمہِ برونٛٹھ، اگر زَن أسۍ پٔتمہِ ؤری وٕچھو، تَمہِ ساتہٕ اوس لگ بگ ڈسمبرَس منٛز شیٖن پیوٚمُت۔ بِلکُل۔ مگر ییٚمہِ ؤری چھِنہٕ پَتہ کِہیٖنۍ، ڈسمبر تہِ چھُ یُتھُے زَن تاپھ چھُ یُتھ، زَن چھُ رٮ۪تہٕ کول چَلان۔ صرف چھِ صُبحٲے تہٕ شامَن آسان تۭر زیادٕ، بس اتنا یہ نہیں ہوتا ہے کہ اتنی زیادہ سردی ہے۔ اور برف باری کا بھی وہ کچھ دکھا نہیں سری نگر میں۔ باقی علاقوں میں دکھا، جیسے گلمرگ، پہلگام میں، وہاں پہ تو برف گری، لیکن اس بار تو سری نگر میں ایسا کچھ دیکھنے کو نہیں ملا۔ ہم ابھی بنڈ سے چل رہے تھے، ہم نے سوچا یار پچھلی بار تو یہاں سے برف باری ہو رہی تھی اور اَسہِ ٲسۍ لاگان، أسۍ لٲگِتھ آسان تِم لانٛگ بوٗٹ، تہٕ تَمہِ منٛز اوس اَسہِ باسان کرٛچ کرٛچ اوس سُہ گژھان، سُہ شیٖن جیسے چلنے کی آواز، تو وہ ابھی ہم مس کر رہے ہیں۔ اور بہت ساری ابھی بھی ہم انتظار میں ہیں۔ میں چاہتا ہوں کہ برف گرے سری نگر میں۔ آ، ژٕ چھُکھ اوٚبرٕ رٲژن دِوان زوٗنہِ ہُنٛد پَے، بہٕ چھُس دادِ چانے تباہ حال سپدان، بہٕ چھُس دادِ چانے تباہ حال سپدان۔ ژٕ وٕچھ شام وٲتِتھ مےٚ کُس حال سپدان۔ اور یہِ چھُ شام وٲتِتھ مےٚ کۭژ تۭر چھے لگان۔ تہٕ آز ٲسِو تُہۍ دَپان کہِ یہِ چھُ صرف جیکٹٕے ییٚتہِ بدلاوان۔ دراصل چھےٚ کَتھ یہِ کہِ ابرار کی اوشیٖنٕکۍ یِم جیکٹ چھِ، بہٕ اوسُس یِم تہِ سۭتۍ سۭتۍ چیک کران کہِ یِمن منٛز کیُتھ مَزٕ لگہِ، وارم فیٖل یا کِنہٕ نہ۔ حالانکہِ وٕنکیٚس ییٚتٮ۪تھ أسۍ شوٗٹ کران چھِ، ڈَلٕچ ژھٹھ چھِ، تۭر چھِ زبردست، مگر ابرار کی اوشیٖنُک جیکٹ لٲگِتھ چھَنہٕ تۭر بِلکُل باسان۔ تہٕ سۭتی چھِ أسۍ لُکَن سۭتۍ کَتھ کَران کہِ چِلَے کلانَس منٛز یُس پرٛون فیٖل اوس، ییٚلہِ زَن أسۍ پھٮ۪رَن ٲسۍ لاگان، کانٛگٕر ٲسۍ تَپان، گَرو منٛز ٲسۍ نٮ۪بَر نیران، صرف ٲسۍ وٕشنیرٕے آسان کَران، تہٕ کٲم کار اوس نہٕ آسان، ٹوٗرِسٹ ٲسۍ سۭتۍ پریشان آسان، مگر وۄنۍ چھِ سُہ وقت بدلیومُت۔ حالانکہِ سٲری چھِ پیاران شیٖنَس، شیٖن گوٚژھ پیوٚن، یہِ چھُ سانہِ خٲطرٕ واریاہ ضروٗری۔ اوٚوَرآل یُس کٕلایمیٹ چینٛج آو، تَمہِ سۭتۍ چھِ یِم چینٛجِز گژھان، تہٕ مگر پیارو أسۍ سٲری کہِ نوٚو شیٖن پیٚیہِ، تہٕ اِنجاے کَرو سۭتی۔ آ، اگر تُہۍ تہِ یَژھان چھِو کہِ وَنٛدَس منٛز گٔژھِو تُہۍ تہِ مَزٕدار پٲٹھۍ گَرِ نٮ۪بَر نیرُن، کٲم کار کَرُن، وارم فیٖل کَرُن، تَمہِ خٲطرٕ چھُ ابرار کی اوشیٖن۔ تُہۍ چھِو وٕچھان ریڈ FM ولاگس، مےٚ چھُ ناو RJ رفیٖق، بجاتے رہو۔